جماعت ژوٗرِم، مضموٗن کٲشُر۔ ٹاٹھیو بچو، سون سبق چھِ بوٗنۍ۔ بوٗنۍ پوٚر اَسہِ راتھ سورُے۔ تُہۍ وٕچھِو پیج نمبر 62 کٔڑِو۔ آز چھِ اَسہِ اَمِکۍ سوال لیکھٕنۍ۔ سوال نمبر 1 وٕچھِو تُہۍ غور سان۔ سوال نمبر 1، بوٗنۍ کِتھ کٔنۍ چھِ جاناوارن لول ورتاوان؟ بوٗنۍ کِتھ کٔنۍ چھِ جاناوارن لول ورتاوان؟ تۄہہِ ووٚن مےٚ یہِ راتھ تہِ۔ جواب چھُس، جاناوار چھِ بوٗنہِ پٮ۪ٹھ اول بناوان تہٕ شیٚہجار کران۔ سوال چھِ ونان، بوٗنۍ کِتھ کٔنۍ چھِ جاناوارن لول ورتاوان؟ جواب چھُس لیکھُن، جاناوار چھِ بوٗنہِ پٮ۪ٹھ اول بناوان تہٕ شیٚہجار کران۔ سوال نمبر 2، بوٗنۍ کِتھ کٔنۍ چھِ تھکہِ مٕتٮ۪ن وتہٕ گتن غم شیہلاوان؟ بوٗنۍ کِتھ کٔنۍ چھِ تھکہِ مٕتٮ۪ن وتہٕ گتن غم شیہلاوان؟ جواب، تھکہِ مٕتٮ۪ن وتہٕ گتن چھِ بوٗنۍ تل غم شیہلاوان تہٕ آرام کران۔ تھکہِ مٕتٮ۪ن وتہٕ گتن چھِ بوٗنۍ تل غم شیہلاوان تہٕ آرام کران۔ سوال نمبر 3، بوٗنۍ کِتھ کٔنۍ چھِ بٮ۪مارن اورزوٗ بخشان؟ بوٗنۍ کِتھ کٔنۍ چھِ بٮ۪مارن اورزوٗ بخشان؟ جواب چھُس، بٮ۪مار چھِ بوٗنہِ کُلِس تل بِہِتھ صحت لبان۔ بٮ۪مار چھِ بوٗنہِ کُلِس تل بِہِتھ صحت لبان۔ بوٗنۍ کِتھ کٔنۍ چھِ بٮ۪مارن اورزوٗ بخشان؟ جواب چھُس، بٮ۪مار چھِ بوٗنہِ کُلِس تل بِہِتھ صحت لبان۔ سوال نمبر 4، بوٗنۍ چھا لۄکُٹ کِنہٕ بوٚڑ کُل؟ بوٗنۍ چھا لۄکُٹ کِنہٕ بوٚڑ کُل؟ بوٗنۍ چھِ بوٚڑ کُل۔ بوٗنۍ چھِ بوٚڑ کُل۔ بوٗنۍ چھا لۄکُٹ کِنہٕ بوٚڑ کُل؟ بوٗنۍ چھِ بوٚڑ کُل۔ یِم لیکھزیو تُہۍ کاپہِ پٮ۪ٹھ، بیٚیہِ دِمہٕ بہٕ بیٛاکھ تعلیٖم۔ سوال نمبر 1، بوٗنۍ کِتھ کٔنۍ چھِ جاناوارن لول بران؟ جواب، جاناوار چھِ بوٗنہِ پٮ۪ٹھ اول بناوان تہٕ شیٚہجار کران۔ سوال نمبر 2، بوٗنۍ کِتھ کٔنۍ چھِ تھکہِ مٕتٮ۪ن وتہٕ گتن غم شیہلاوان؟ جواب چھُس، تھکہِ مٕتٮ۪ن وتہٕ گتن چھِ بوٗنۍ تل غم شیہلاوان تہٕ آرام کران۔ سوال نمبر 3، بوٗنۍ کِتھ کٔنۍ چھِ بٮ۪مارن اورزوٗ بخشان؟ جواب، بٮ۪مار چھِ بوٗنہِ کُلِس تل بِہِتھ صحت لبان۔ سوال نمبر 4، بوٗنۍ چھا لۄکُٹ کِنہٕ بوٚڑ کُل؟ جواب چھُس، بوٗنۍ چھِ بوٚڑ کُل۔ باقٕے وسلام، خدا حافظ۔